گَرَس منٛز قۄربٲنی آسہِ. گۄڈٕ کَرو تٔمۍ سٕنٛزٕے کَتھ. سُہ گوٚو کہِ یُتھُے یہِ صُبحٲے وَتھِ نہ پَرِ فَجر نٮ۪ماز, سحری وحری چھَنہٕ کھیٚنۍ کیٚنٛہہ, لیکِن پَتہٕ کَرِ یہِ کٲم, یہِ کھیٚیہِ نہٕ پوٚتُس عیٖد نٮ۪مازِ تانۍ کِہیٖنۍ. پَتہٕ یُتھُے عیٖد نٮ۪ماز بٔرِتھ گژھِ, پَتہٕ اگر أمِس قۄربٲنی جلدی ٲس تیٚلہِ کھیٚیہِ تَمے منٛز, اگر نہٕ ٲسٕس تیٚلہِ چیٚیہِ. اگر أمِس پَگاہ ٲس کٲنٛسہِ قۄربٲنی, یِمَن روزِ پَگاہ تَمہِ فاقہٕ, یا ژیٖر ٲسٕس أمِس ہیٚکہِ بۄچھِ لٔگِتھ, تیٚلہِ کھیٚیہِ تَمی ساتہٕ چاے چیٚیہِ یا کانٛہہ چیٚیہِ. لیکِن اگر أمِس سۭتی ٲس قۄربٲنی تیٚلہِ کیٛاہ کَرِ یہِ؟ تیٚلہِ چھُ بہتر نبی صلی اللہ علیہ وسلم طریٖقہٕ چھُ کہِ تیٚلہِ کَرَن اَمے منٛز کَرِ تَنگ. اور ییٚمِس نہٕ آسہِ تہِ کِہیٖنۍ سُہ تہِ کیٛاہ کَرِ کٲم, سُہ تہِ کھیٚیہِ نہٕ اَمہِ برونٛٹھ کِہیٖنۍ, اور پَتہٕ یُتھُے اورٕ یی اَمہِ پَتہٕ چے چاے یا کانٛہہ یُس کانٛہہ چیٖز, ہر کانٛہہ پَرِ اللہ اکبر اللہ اکبر لا الہ الا اللہ اللہ اکبر اللہ اکبر وللہ الحمد, کانٛہہ پَرِ وارٕ وارٕ اللہ اکبر اللہ اکبر لا الہ, پَرِ نا ہر کانٛہہ پَنٕنہِ پَنٕنہِ سپیٖڈ سۭتۍ. یُتھ سُہ تھوڑا سُہ خلط خلط ذِکر وَنان خَش کَرُن, یُتھُے ییٚمِس جانوَرَس آسہِ صحیح پٲٹھۍ گوٚژھ خَش گژھُن, اَتھ خٲطرٕ ہَسا چھِ نَو شرط. صحیح پٲٹھۍ گوٚژھ یہِ خَش گژھُن, اَتھ خٲطرٕ چھِ نَو شرط. اِنشاء اللہ تعالیٰ تِم نَو شرط. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا, من يهده الله فلا مضل له ومن يضلل فلا هادي له, وأشهد أن لا إله إلا الله وحده لا شريك له, وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء, واتقوا الله الذي تساءلون به والأرحام, إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا, يصلح لكم أعمالكم ويغفر لكم ذنوبكم, ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد, فإن خير الحديث كتاب الله, وخير الهدي هدي محمد صلى الله عليه وسلم, وشر الأمور محدثاتها, وكل محدثة بدعة, وكل بدعة ضلالة, وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم أخلص نياتنا لوجهك الكريم. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. آمين يا رب العالمين. تمام تعريفات الله تعالى سكن يس وحده لا شريك شو يمسن رب آسنس مز معبود حقيقي آسنس مز اور ناون تصفات مز كهت شريك شو اور بيسن درود سلام محمد رسول الله صلى الله عليه وسلم پر یِہٕنٛز اِطاعت تہٕ اِتباع اور یِمَن سۭتۍ محبت اَسہِ پٮ۪ٹھ فرض تہٕ واجِب چھُ آمُت بناونہٕ, اور یِمو اَسہِ ہر کُنہِ معاملَس منٛز رہنمٲیی فرمٲو, چھَنہٕ کانٛہہ خٲرٕچ وَتھ مگر تِمو کٔر اَسہِ تَمِچ رہنمٲیی, اور چھَنہٕ کانٛہہ شَرٕچ وَتھ مگر تِمو کھٲژنٲے أسۍ تَمہِ شَرچہِ وَتہِ نِش, اور تِمو ترٲے أسۍ تَتھ شاہراہَس پٮ۪ٹھ ییٚمِچ راتھ تہِ اَمہِ کہِ دُہٕکۍ پٲٹھۍ چَمکَن واجٮ۪ن چھِ, اور یُس تَمہِ وَتہِ نِش ژَلہِ سُہ آسہِ سُے شخص ییٚمِس ہلاک گژھُن آسہِ. اللہ تعالیٰ بَچٲیِن اَسہِ ہلاک گژھنہٕ نِشہِ, اللہ تعالیٰ دِیِن اَسہِ قرآن و سُنتَس پٮ۪ٹھ صلفِ صالحیٖنَن ہِنٛدِس طریٖقَس پٮ۪ٹھ عمل کَرنُک توفیٖق. آمیٖن یا رب العالمیٖن. یُس اَسہِ پٔتمٮ۪ن دۄن جُمعہَن منٛز قُربٲنی ہِنٛدٮ۪ن مسایلَن متعلق اوس کَتھ چَلان, آز چھُ اَسہِ اَتھ منٛز بیٚیہِ تہِ کینٛہہ چیٖز وٕچھِنۍ, تہٕ تَتھ منٛز چھُ گۄڈنیُک چیٖز یُس اَسہِ یاد تھاوو, یُس اَسہِ آز وٕچھُن چھُ, سُہ چھُ ییٚمیُک ذِکِر اَسہِ اَمہِ برونٛٹھ تہِ کَریو, سُہ گٔیو کہِ عرفُک دۄہ روزَن مُتعلِق. عرفُک دۄہ پَگاہ چھُ نَو ذُلحِجہ ییٚتہِ, اِسلیے پَگاہ چھِ تِم عرفٕچ روزٕ تھاونہِ, یعنی ذُلحِجہ کٮ۪ن نَوٕنی دۄہَن, گۄڈنِکٮ۪ن نَوَن دۄہَن ہیٚکہِ اَکھ اِنسان روزٕ تھٲوِتھ, چوٗنٛکہِ روزٕ چھِ نیک عمل تہٕ ہیٚکہِ تھٲوِتھ, لیکِن زیادٕ پَہَم تاکیٖد یَتھ دۄہَس آمُت چھُ سُہ چھُ عرفہٕ کِس دۄہَس آمُت. اور چوٗنٛکہِ عرفُک دۄہ چھُ یعنی نَو ذُلحِجہ آسان, اور ہر علاقَس چھُ یہِ پَنٕنہِ پَنٕنہِ اعتبار آسان,
عربس پنہ اعتبار ڈیٹس فرق کن سات یعنی اکثر اوقات عربس پنہ اعتبار یم سات تمن نوز الحجہ اور اس پنہ اعتبار یم سات یت نوز الحجہ یت پٹ اس عید ہندس بارس مز یا ماہ رمضان کس بارس مز کران سوئی مسلہ چھ عرفہ کس دہس بارس مز سوئی کہ یم سات یعنی یت اس نوز الحجہ سوئی یتک عرفہ یہ زیادہ یعنی یت پٹ عمل یت کران اور دوم چیز یاد تھا چونکہ عرفہ آو بٹوار دہ اکس حدیثس مز آمت کہ خالی بٹوار دہ ازو روز تھوان کہین تک ممانیت آمت لیکن یتن تھون یاد گوڈنچی کت کہ سہ حدیث ضعیف شیخ البانی رحمۃ اللہ علیہ تت فرما سہ صحیح روایت یا حسن درجہ روایت لیکن باقی محدثین یم پرانی اس یا ازکیو مز تم ونان نہ یہ سندن صحیح اور اگر صحیح آش تہ اور اگر اس مانو کہ بٹوار ہندس روزس ممانیت اگر ثروی بٹوار ہند روز تھو سہ گو تمہ سات یم سات یہ صرف بٹوار موجب روز تھو ونکس اگر اس پگہ بٹوار دہ روز تھو سہ عرف زنت امہ دہ روز تھوان نہ کہ بٹوار ہز فضیلت زنت روز تھوان گو تمہ لحاظ اگر اس روایت صحیح تہ مانو توتہ چھ کہین تہ پرواے یت پہ ابن حجر رحمۃ اللہ علیہ جمعہ کس روزس متعلق فرماوان چھ یعنی جمعہ دہ کنوی زن روز تھون سہ صحیح کی لیکن اگر امہ دہ عاشورا آو أم تھو جمعہ دہ جمعہ زنت روز کی أم تھو امہ موجوب امہ دہ اس عاشورا یا اگر امہ دہ عرفہ آو أم تھو امہ موجوب امہ دہ عرفہ نہ کہ جمعہ ہچ فضیلت زنت گو سہ جیز تتھے پاٹھی بٹوار متعلق اگر اس حدیث صحیح تہ مانو لیکن اس ونکس عرفہ موجوب بٹوار دہ روز تھوان نہ کہ بٹوار موجوب تمہ لحاظ ات کہین تہ کراہت اور ات سہ دوم دہ جوڑن ضروری کہین تہ لیکن اگر کنس آز تہ آس تھومت پگہ تہ آسن تھومت سہ گو خیر سہ گو زیادہ پہم خیر لیکن اگر کان آز آس نہ تھومت کہین تہ پگہ تھو سہ تمہ تک یعنی تمہس اس تمہس ون کان کہ ژے ہسا اسی راتک دہ تہ تھون وہ مہ ہیکہ سہ کلکت تھوت کہین کی پتہ آتوار دہ چھ عید عید دہ روز تھونی بالکل حرام گو یاد تھون کہ بٹوار دہ آو عرفک دہ یت اس لیے امہ دہ کہین تہ کراہت ات مز انشاء اللہ تعالیٰ امہ دہ تھو روز اور اللہ تعالیٰ چھ امہ ذریعہ پتمس ورۍ کین اور ین والے ورۍ کین گۄنہن معاف کران اس امہ دہ روز تھو اللہ تعالیٰ کرن سن گناہ تہ معاف اور اس دین اللہ تعالیٰ پگہ عرفک دہ روز تھون توفیق اور پنس دربارس مز تھون سہ قبول آمین یا رب العالمین گو یہ عرف کس دہ عرفک دہ روزن متعلق اخ یاد دہانی اس پتہ کن وچمت اور امہ پتہ بیا مسلہ سہ گو اس قربانی سی تعلق اس تھوان سہ الاضحیہ عن المیت یعنی اس قربانی ہند مختلف مسلہ وچے وی اس مسلہ آز وچن سہ میت سند طرف قربانی کرن سہ میت سند طرف اس گزریومت شخص آس کیا ام سند طرف قربانی کرن جائز کن کہین تہ اور ات مز کتاب ات ناو یہ مختلف علماء کرام ذکر کران اخ کتاب ات ناو المفصل فی احکام الاضحیہ حسام الدین یا حسام الدین العفانہ امس ناو تو ام سز کتاب بڑ یعنی ذخیم کتاب قربانی ہندن مسلن متعلق اتھے پاٹھی شیخ حسین رحمۃ اللہ علیہ صبن تہ کتاب ات مز مختصر اور اس شیخ حسام الدین ات مز ونان ونان ہے اس ہسا میت سند طرف قربانی کرن تتھ مز ہسا اہل علم ہند مختلف اقوال پتھ کن روزمت الگ الگ رائے یتن کیاز پی یہ حالانکہ پتھ کن تہ کور اس ذکر لیکن مختصر یتن کرو ات متعلق تھوڑا تفصیل ہیو ذکر کیاز اس اکثر اوقات وچان کہ آز چارو طرف اک طرف اخ کت بوزان بی طرف بیاکھ کت بوزان تو پتہ باسان امس شاید وون ہم غلط یا ہمس بوزن ولس باسان فلانی مولوی صبن وون غلط حالانکہ دونوی پتھ کن آرا آسان علماء ہز ونا کہ ات مز ہسا ترے اقوال اہل علم ہند گوڈنچ رائے ہسا کہ اس یہ زندہ آس ام سند خطر جائز کہ یہ کر میت سند طرف قربانی ونان یہ حنفی علماء ہند قول حنفی علماء ونان اور حنبلی علماء ونان اور اہل الحدیث علماء مز ونان اخ جماعت اور شیخ الاسلام ابن تیمیہ رحمۃ اللہ علیہ تم تہ یہ رائے اختیار کران یہ رائے کران اختیار کہ میت سند طرف ہسا قربانی کرن ام سند طرف صدقہ کرنے کھت افضل اور امام ابو داود رحمۃ اللہ علیہ سہ اہل الحدیث محدثین اندر تمہ بابی گوڑمت باب الاضحیہ عن المیت باب گنڈان چیپٹر گنڈان سنن ابی داودس مز کہ میت سند طرف قربانی کرن اور پتہ ات تحت حدیث انان اور امام ترمذی رحمۃ اللہ علیہ گنڈان باب ونا باب ما جاء فی الاضحیہ عن المیت باب گنڈان ونا کہ کیا آمت میت سند طرف قربانی کرنس متعلق اور پتہ لکھان لاسٹس ونا وقد رخص بعض اہل العلم ان یضحى عن المیت ونا بعض اہل علم اس کران امام ترمذی ذکر پنہ وقت ونا بعض اہل علم ہسا دیت رخصت کہ ونک ہے میت سند طرف ہسا ہیکو قربانی کرت ولم یرا بعضهم ان یضحى عنه
اور بعضو تھو یہ رائے کہ نسا ام سند طرف ہیکو نا کرت گو یہ اوسمت امام ترمذی رحمۃ اللہ علیہ کر پن وقت یا پن وقت بروٹ یم علماء اس تہند ذکر کران کہ ات مز اہل علم ہز جماعت گو طور فکر یہ پرون اختلاف یہ کان نو اختلاف اور ات مز گنجائش آسان ات مجھ کشاد دلی ہن ضرورت اور اتھے پہ وچان صفی الرحمن عبدالرحمٰن مبارک پوری رحمۃ اللہ علیہ تحفۃ الحوضی یس مز تم تہ رائے کن گمت یا اتھے پہ عبدالعزیز ابن باز رحمۃ اللہ علیہ یا محمد ابن صالح ابن عثیمین رحمۃ اللہ علیہ یہ ونان کہ میتہ سند طرف ہسا ہیکو جائز ہسا کہ میتہ سند طرف یہ قربانی کر دم قول ات مز اس مالکی علماء ہنز رائے تم ونان مکروح ہسا میتہ سند طرف قربانی کر کیاز کہ ات متعلق ہسا کان دلیل وارد گمس کہین کان دلیل چھن آمس کہین تہ سوائے اگر ہسا کان شخصن اس قربانی مل ہسمز تہ سو گزریو قربانی مل ہیت تم سند وارث ہسا کرن ام سند طرف یہ قربانی کیاز یہ اسم گڈے پانے مل ہسمز نت نسا چھن جائز نت اس چھن ہسا چھ مکروہ اور تریم رائے چھ اس شافعیین ہز رائے چھ تم چھ ونان کہ لا تصح الاضحیہ عند المیت میت سند طرف چھنس قربانی صحیح کرنی سوائے اگر تم وصیت آس کرم سوائے اگر تم وصیت آس کرم یہ ترے اقوال میتس متعلق یعنی گوڈنچ رائے کہ جائز ہسا اس اکثر ہز دم رائے مکروہ ہسا ناپسند اگر کر ٹھیک لیکن مکروہ اور تریم کہ نسا کہین ہیکو نت گو یہ ترے رائے اور اس گوڈنچ رائے وچو اس ہم رائے نا اس مکروہ رائے اور اس ونان ونان کہ نسا کہین چھ صحیح تم مختلف دیوان تم ونان ونان ہے نسا صحیح احادیث ذریعہ چھ ثابت کہین تہ یا صحابو نسا کورمت کہین تہ یا باقی باقی تم دیوان دلائل لیکن اس وچھو یم ونان کہ کرت ہسا ہیکو تمن نش کیا دلیل کیاز تم وچھو نا تمن گژھ دلیل آسن ات اور تم اکھ دلیل دیوان ونان اس امام ابو داود رحمۃ اللہ علیہ حدیث انان چھ اس امام ابو داود رحمۃ اللہ علیہ حدیث انان چھ ونان چھ کہ علی رضی اللہ عنہ نش کہ علی رضی اللہ عنہ اس کران رسول اللہ صلی اللہ علیہ وسلم ہند طرف قربانی پتہ اس ونان علی رضی اللہ عنہ کہ مے اس فرمومت رسول اللہ صلی اللہ علیہ وسلم کہ یہ کرز اتھے پہ امام ترمذی تہ یہ حدیث انان لیکن ات علماء کرام ات حدیث ونان یہ ضعیف روایت یہ روایت ضعیف لیکن امام ابو داود رحمۃ اللہ علیہ پہ کتاب مز یہ ان اور تم اخ رسال اخ لیوکھمت اس تم اہل مکہ لچھ اک ساتھ چٹھ تم پتہ ات مز لیوکھمت یت حدیث متعلق بہ خاموشی کر سنن ابی داودس مز یعنی سہ ہسا حسن و امام ابو داود صبس نزدیک یہ حدیث حسن یعنی یہ تقویت لبان گو یہ ونان ونان اس لیے علی رضی اللہ عنہ ثابت کہ تم کرم رسول اللہ صلی اللہ علیہ وسلم ہند طرف قربانی اگر تر مز وصیت ذکر لیکن فی الحال آو اس کہ اس شخص یم دنیا انتقال اس کورمت رسول اللہ صلی اللہ علیہ وسلم تہند طرف کر علی رضی اللہ عنہ قربانی اور دم بناوان دلیل اس صحیح مسلمس مز روایت عائشہ رضی اللہ عنہ کران بیان کہ رسول اللہ صلی اللہ علیہ وسلم فرمو ان اک سات یعنی یہ اونک کٹ اخ اونک تو امہ پتہ فرمو اے عائشہ ثان یہ شراک ان اور یہ کر تیز اور امہ پتہ روٹک یہ شراک اور امہ پتہ پوک یہ کٹ پتھر پتہ فرمو بسم اللہ اللہم تقبل من محمد اے اللہ یہ کر محمد صلی اللہ علیہ وسلم نش قبول و آل محمد اور محمد صلی اللہ علیہ وسلم ہندن اہل بیت نش و من امت محمد اور بے محمد صلی اللہ علیہ وسلم ہندن امت نش کر یہ قبول اور امہ پتہ کرک قربانی یہ صحیح مسلمس مز روایت امہ نش کت پہ حدیث امہ تل کت پہ استدلال کران ونان امہ سات امت مز اڑ شخص گزریمت تہ اور اڑ تم یم ون زینے تہ گو امہ تل استدلال کران کہ میت سند طرف زہ ہیکو کرت گو یہ روایت تہ یعنی یہ صحیح روایت لیکن یہ ات مسلس خطر واضح دلیل کہین کیاز کیاز اتن آو میت تہ ات مز شامل تھونے لیکن الگ آئی نہ تم سند طرف کرنے ات مز آو ون کہ اتن فرمو رسول اللہ صلی اللہ علیہ وسلم میانہ طرف میانن اہل بیتن ہند طرف اور میانن کیا امتین ہند طرف گو تر مز آئی زندہ تہ ممت تہ گو یہ سہ ہش الگ الگ پہ ات مز قربانی ہند میت سند طرف آمت کہین تہ اور اتھے پہ بیاکھ اکھ روایت اس امام ابو داود انان یا باقی امام ابو داود تہ انان تر مز آمت رسول اللہ صلی اللہ علیہ وسلم فرمو اللہم ہذا عن امتی جميعا اے اللہ اکھ کٹ کور رسول اللہ صلی اللہ علیہ وسلم پنہ طرف دم کورکھ تر فرموک اے اللہ یہ میانہ تمام امتیو طرف من شہید لک بالتوحید و شہید لی بالبلاغ تمن تمام امتین ہند طرف یم اے اللہ چانہ خطر توحید گواہی دس اور میانہ خطر کیا یہ گواہی دس کہ مے واتنومت یہ دین تمن یعنی توحید والن امتین ہند طرف چھس بہ اے اللہ یہ قربانی کران گو امہ تل تہ استدلال کران
وَنان چھِ کہِ اور پَتہٕ چھِ اَتھ منٛز اَتھ رِوایتَس منٛز برونٛٹھ کُن آمُت کہِ بنو ہاشِم ہَسا ٲسۍ نہٕ واریاہَن ؤرۍیَن ہیٚژ نہٕ تِمو قۄربٲنی کٔرِتھ کِہیٖنۍ تہِ یا کَران ٲسۍ نہٕ کِہیٖنۍ. تِم ٲسۍ وَنان اَسہِ خٲطرٕ چھِ کٔرمٕژ قۄربٲنی رسول اللہ صلی اللہ علیہ وسلم. اور اَتھ چھُ اِمام ہیثمی وَنان یہِ ہَسا چھِ حسن درجِچ اور شیخ الوانی رحمتہ اللہ علیہ تہِ چھِ اَتھ حسن وَنان. گوٚو یِم چھِ کینٛہہ رِوایت یِمو سۭتۍ تِم اِستدلال کَران چھِ. اور اَمہِ علاوٕ وَنان چھِ چوٗنٛکہِ مَیتَس ہَسا چھُ فٲیدٕ واتان زِندَن ہِنٛدِ کینٛہو کامیو سۭتۍ. مِثال یہِ کانٛہہ نَفر ہیٚکہِ پَنٕنِس مٲلِس ماجہِ ہِنٛدِ طرفہٕ حج کٔرِتھ اگر نہٕ تِمو کوٚرمُت آسہِ. گۄڈٕ گژھِ نہٕ مگر پنٛنہِ طرفہٕ کوٚرمُت آسُن. کانٛہہ اگر أمۍ سٕنٛدِس مٲلِس ماجہِ آسہِ ہَن روزٕ بقایاتٕے, مطلب أمۍ آسَن نظر مٲنۍمٕژ ہے بہٕ ہَسا تھاوٕ روزٕ ییٖژاہ, یا ماہِ رمضانَس منٛز اوس أمِس قزا کَرنَے, أمِس مِلیو نہٕ پَتہٕ, أمِس مِلیو موقعہٕ مگر کوٚرُن نہٕ قزا کِہیٖنۍ, أمِس روٗدۍ کینٛہہ دۄہ بقایات. تَتھ مُتعلِق فرمو رسول اللہ صلی اللہ علیہ وسلم أمۍ سُنٛد ؤلی ہَسا تھاوِ أمۍ سٕنٛز روزٕ, ہیٚکہِ نہ تھٲوِتھ أمۍ سُنٛد ؤلی. گوٚو حج تہِ ہیٚکہِ کٔرِتھ, روزٕ تہِ ہیٚکہِ تھٲوِتھ, صدقہٕ تہِ ہیٚکہِ کٔرِتھ. اگر أمۍ سُنٛد نیٚچوٗ کَرِ صدقہٕ, کوٗر کَرِ صدقہٕ, تَمیُک اَجر کٔمِس واتہِ؟ أمۍ سٕنٛدِس مٲلِس ماجہِ. یِم چھِ وَنان تِتھَے پٲٹھۍ قۄربٲنی تہِ ہَسا چھِ أتھۍ منٛز یِوان, اِسلیے قۄربٲنی تہِ ہَسا ہٮ۪کو أمِس مَیتہٕ سٕنٛدِ طرفہٕ کٔرِتھ. گوٚو یِم چھِ یِم کینٛہہ دَلایل دِوان یِم وَنان چھِ کہِ مَیتہٕ سٕنٛدِ طرفہٕ ہٮ۪کو قۄربٲنی کٔرِتھ. اور دوٚیِم یُس وۄنۍ دوٚیِم تہٕ ترٛیٚیِم قول چھِ, خاص طور پَر ترٛیٚیِم قول, تِم چھِ وَنان وَنان چھِ ہے قۄربٲنی ہَسا چھِ زِندَن ہِنٛدِ طرفہٕ, یہِ چھَنہٕ مَیتَن ہِنٛدِ طرفہٕ. زِندٕ یِم آسان چھِ یِم عیٖذ دۄہَس وٲتۍ تِم کَرَن قۄربٲنی مَیتہِ سٕنٛدِ طرفہٕ, یہِ نَسا چھَنہٕ مَیتَس خٲطرٕ اَصلی کِہیٖنۍ. اور نبی صلی اللہ علیہ وسلم ہَسا گُزرے زِندگی مُبارکَس منٛز واریاہ رِشتہٕ دار, خدیجہ رضی اللہ عنہا گُزرے یا باقٕے اولاد گُزرے, کُنہِ جایہِ چھُنہٕ آمُت کہِ تِمو کٔر کانٛہہ قۄربٲنی کَمَن خٲطرٕ, یِم تِمَن رِشتہٕ دار گُزریمٕتۍ ٲسۍ پنٛنہِ زِندگی مُبارکَسٕے منٛز, یہِ نَسا چھُنہٕ کُنہِ جایہِ آمُت. یا صحابو یِمو سُنتَس حِفاظت کٔر, کُنہِ جایہِ چھُنہٕ باقٕیَن صحابَن نِش آمُت کہِ تِمو کیٛاہ کٔر پنٛنٮ۪ن رِشتہٕ دارَن ہِنٛدِ طرفہٕ قۄربٲنی. یِتھَے پٲٹھۍ چھِ یِم واریاہ دِوان, دَہ بَہہ نۄقطہٕ چھِ یِم کَران بیان ییٚمہِ سۭتۍ یِم اِستدلال کَران چھِ نَسا کِہیٖنۍ نَسا ہٮ۪کو نہٕ کٔرِتھ. وۄنۍ کیٛاہ چھُ اَتھ منٛز سانہِ غرضُک, کیٛاہ چھُ اَتھ منٛز اِختِلاف ذِکِر کَرنُک کیٛاہ غرض چھُ؟ غرض چھُ کہِ أسۍ گژھو نہٕ اَکھ أکِس اَتھ پٮ۪ٹھ یعنی بِدعتی آسنُک حُکُم لَگاوٕنۍ کِہیٖنۍ, کیٛازِ چھُ اِمام ترمذی رحمتہ اللہ علیہ تہِ اِختِلاف نقل کَران. گوٚو یہِ چھُ پرٛون, بَہہ شَتھ ؤری پرٛون اِختِلاف. اور اَتھ منٛز چھِ دۄنوٕیو طرفو چھُ اِستِدلال یِوان کَرنہٕ کَمو سۭتۍ, احادیٖثو سۭتۍ, اور دوٚیمہِ طرفہٕ تہِ چھُ رَد یِوان کَرنہٕ کِتھ پٲٹھۍ, یعنی یہِ بَنیٛا دٔلیٖل کِنہٕ کِہیٖنۍ بَنہِ نہٕ دٔلیٖل. گوٚو تَمہِ لِحاظ أسۍ تھاوو یاد کہِ وٕچھِو ترٛےٚ درجہِ چھِ, یعنی اَکھ درجہِ گوٚو یعنی اَکھ کَرِ زِندٕ پنٛنہِ طرفہٕ قۄربٲنی, یا یِم یُس أمِس مول موج زِندٕ آسہِ تِہِنٛدِ طرفہٕ کَرِ, تَتھ چھُنہٕ پَرواے, ٹھیٖک چھُ. دوٚیِم کیٛاہ گوٚو, یہِ کَرِ یُتھُے یہِ خَش کَرِ أمِس جانوَرَس, یہِ تھایہِ أتھۍ منٛز نِیَت, وۄنۍ رۄبا یہِ تھٲیزِ میٛانہِ طرفہٕ قبوٗل, اور یہِ مےٚ مول موج گُزریومُت چھُ یا پَتھ کُن رِشتہٕ دار گُزریومُت چھِ تِہِنٛدِ طرفہٕ, اَتھ تہِ چھُنہٕ کانٛہہ حرج کِہیٖنۍ تہِ. اور ترٛیٚیِم گوٚو, یہِ کَرِ اِستِقلالَن, یعنی الگ کَرِ یہِ, وۄنۍ پنٛنہِ طرفہٕ چھُس بہٕ الگ کَران اور یُس مےٚ مول موج گُزریومُت چھُ تِہِنٛدِ طرفہٕ کَرٕ بہٕ الگ. اَتھ منٛز چھُ مَسلہٕ, أتھۍ منٛز چھُ اِختِلاف اہلِ علمَن, أڑۍ چھِ وَنان نَسا کِہیٖنۍ کَرِ نہٕ یہِ, کیٛازِ دَلایل نَسا چھِنہٕ تیوٗتاہ مضبوٗط کِہیٖنۍ. أڑۍ چھِ وَنان کَرِ, تِم چھِ یِمَے حدیٖث دٔلیٖل بَناوان. اور عبداللہ ابن مُبارک فرماوان چھُ رحمتہ اللہ علیہ, اگر وۄنۍ کَرِ یہِ مَیتہٕ سٕنٛدِ طرفہٕ, یِم ہَسا کھیٚیِن تَمہِ منٛز پانَس کِہیٖنۍ, یہِ بٲگرٲوِن, یہِ دِیِن صرف غُرَبَہَن فُقراہَن, پانَس مہٕ کھیٚیِن کِہیٖنۍ تہِ. اُس لیے غرض چھُ یعنی اَتھ منٛز چھِ گُنجٲیِش اِنشاء اللہ تعالیٰ, یعنی اگر کانٛہہ کَران تہِ, ییٚتہِ چھِ کٔشیٖرِ منٛز لگ بگ کَران, چاہے اہل الحدیٖث ٲسۍتَن یا حنفی ٲسۍتَن, چھِنا کانٛہہ کَران مٲلِس ماجہِ ہِنٛدِ طرفہٕ یا باقٕیَن ہِنٛدِ طرفہٕ, پَرواے چھُنہٕ کِہیٖنۍ. اِنشاء اللہ اُمید تھاوو اللہ تعالیٰ ہَس نِش کہِ اللہ تعالیٰ کَرِ سُہ قبوٗل, اللہ تعالیٰ دِیِن اَسہِ صحیحَس پٮ۪ٹھ عمل کَرنُک توفیٖق. لیکِن اگر کانٛہہ دوٚیِم راے تہِ وَنہِ آسہِ, مطلب سانیو علماء کِرام منٛز آسہِ کٲنٛسہِ دوٚیِم راے, اَسہِ بوٗز نہ کہِ دوٚیِم راے چھےٚ, اَتھ منٛز چھُنہٕ پریشان گژھنٕچ ضروٗرت کِہیٖنۍ تہِ. یَتھ پٮ۪ٹھ پَتہٕ دِل أکِس اِنسانَس مُطمعین گژھِ تہِ کَرِ, لیکِن یاد تھاوِ کہِ گُنجٲیِش چھِ مُختلِف آراہَن اِنشاء اللہ تعالیٰ. گوٚو یہِ اوس مَیتہِ سٕنٛدِ طرفہٕ قۄربٲنی ہُنٛد مَسلہٕ. اور تُہۍ وٕچھِو شیخ حسین رحمتہ اللہ علیہ چھُ فرماوان اَتھ مُتعلِق, وَنان چھُ ولاکِن القولہ بِل بِدعتہِ قولُن صعبُن, وَنان چھُ اگر اَتھ عملہِ وَنُن بِدعت, یہِ ہَسا چھُ بَڑٕ مُشکِل کَتھ, یہِ ہٮ۪کو نہٕ ؤنِتھ. زیادٕ سے زیادٕ وَنو مےٚ نزدیٖک ہَسا چھُنہٕ مَیتہِ سٕنٛدِ طرفہٕ ہٮ۪کو نہٕ قۄربٲنی کٔرِتھ کِہیٖنۍ, کانٛہہ وَنہِ ہٮ۪کو ہَسا کٔرِتھ, لیکِن بِدعتی آسنُک حُکُم لَگاوُن یا بِدعت آسنُک حُکُم لَگاوُن اَتھ عملہِ, یہِ چھُ واریاہ مُشکِل, کیٛازِ بِدعت آسنُک حُکُم چھُ بَڑٕ ٹَف آسان کُنہِ عملہِ خٲطرٕ وَنُن. گوٚو اِسلیے یہِ چھُ مَیتہِ سٕنٛدِ طرفہٕ قۄربٲنی مُتعلِق یُس مَسلہٕ اَسہِ اوس, یہِ چھُ بیٛاکھ اَکھ مَسلہٕ. اور اَمہِ پَتہٕ چھُ بیٛاکھ مَسلہٕ, سُہ گوٚو یُتھُے وۄنۍ یہِ قۄربٲنی ہُنٛد جانوَر چھُنہ ذبح کَرُن, وۄنۍ چھُ تَتھ مُتعلِق یعنی خیال تھاوُن اَسہِ کینٛہہ ہَن چیٖزَن ہُنٛد. جانوَر اوٚن اَسہِ مٔلۍ, تَمام شروٗطَن ہُنٛد خیال تھوٚو, ٲب ما چھُس کانٛہہ, باقٕے وٲنٛس چھَس برابر, سُہ سورُے تھوٚو خیال. اَمہِ پَتہٕ چھِ أسۍ اَنان ذبح کَرنہٕ وول تٔمِس یعنی یُس نہٕ اَتھ لایق آسان چھُ کِہیٖنۍ تہِ, اور أسۍ چھِ ژھٕنان یہِ جانوَرٕے پوٚتُس ضایہِ کٔرِتھ. اور أسۍ چھِ وٕچھان شیخ حسین رحمتہ اللہ علیہ فرماوان چھُ تِہِنٛز کِتاب یۄس چھےٚ مُختصر احکام الاضحیۃ والذکات, ذالہٕ سۭتۍ چھُ یہِ زکات, یعنی زکات گوٚو خَش أمِس کَرُن, ذبح کَرُن صحیح طٔریٖقَس پٮ۪ٹھ. اَتھ منٛز چھُ کَران ذِکِر وَنان خَش کَرُن یُتھُے أمِس جانوَرَس آسہِ, صحیح پٲٹھۍ گوٚژھ خَش گژھُن, اَتھ خٲطرٕ ہَسا چھِ نَو شرط.
صحیح پٲٹھۍ گوٚژھ یہِ خش گژھُن، اَتھ خٲطرٕ چھِ نَو شرط. اِنشاء اللہ تعالیٰ تِم نَو شرط چھِ پوٗرٕ گژھان، تِم چھِنہٕ اَسہِ یاد تھاونٕچ ضوٚرَتھ کینٛہہ. لیکِن یُس اہم شرط چھُ، دوٚیِم شرط، سُہ وَنان یُس ہسا یہِ ذبح کَرَن وول آسہِ، اَنۍ یقوٗن المُذکی مُسلِمَن، یہِ گژھِ مُسلمان آسُن. او کِتابِین، نَتہٕ گژھِ اہلہِ کِتابو منٛز کانٛہہ آسُن، یہوٗد نصاراہو منٛز. وَہُوَ مَن یَنتَسِبُ اِلَى دِینِ الْیَہُودِ أَوِ النَّصَارَى، یعنی یُس ہسا یہوٗدَن تہٕ نصارہ ہٕنٛدِ دیٖنَس سۭتۍ تعلُق آسہِ تھاوان. ییٚتہِ چھُ وۄنۍ مَسلہٕ اَسہِ، ییٚتہِ ما چھِ یہوٗد نصارہ، ییٚتہِ چھِ أسۍ کَران کَمَن مُتعلِق کَتھ. گوٚو یہِ ذبح کَرَن وول گژھِ مُسلمان آسُن. وَنان اَمَّ الْمُسْلِمُ فَيَحِلُّ مَا ذَكَّاهُ سَوَاءٌ كَانَ ذَكَرًا أَمْ أُنثَى. مُسلمان شخص یُس یہِ ذبح کَرِ، چاہے یہِ مَرٕد آسہِ یا چاہے یہِ زٔنۍ آسہِ ذبح کَرَن واجیٚنۍ، أمۍ سُنٛد ذبیٖحہ ہسا چھُ حلال، چاہے یہِ عادِل ٲسۍتَن یا فاسِق ٲسۍتَن. اگر گۄناہگار آسہِ، گۄناہ کبیٖرہ کَرَن وول آسہِ، اللہ تعالیٰ بَچٲیِن کانٛہہ آسہِ سِگریٹ چٮ۪وان، مگر سِگریٹ چٮ۪نہٕ سۭتۍ ما گژھِ کٲفِر. سِوایہِ اگر کانٛہہ وَنہِ سِگریٹ ہَسا چھُ بِلکُل حلال ہاں، أمِس آسان ہورٕ وَنان علماہو کوٚر اِستِدلال یہِ چھُ حرام، یہِ آسہِ وَنان نہ بہٕ چھُس حلال مانان، تَمہِ ساتہٕ چھُ مَسلہٕ. کانٛہہ آسہِ یعنی فِسق کَران، کانٛہہ آسہِ نافرمٲنی کَران، یہِ ہیٚکہِ کٔرِتھ، أمۍ سُنٛد ذبح تہِ کیٛاہ چھُ حلال. یِتھَے پٲٹھۍ طاہِرَن اَم محدِثَن، چاہے یہِ اَمہِ ساتہٕ طہارت کِس حالتَس منٛز ٲسۍتَن یا بے وضوٗ ٲسۍتَن، ذبح کَرنہٕ خٲطرٕ چھُنہٕ وضوٗ شرط کِہیٖنۍ تہِ. لیکِن وَنان چھُ اَمہِ پَتہٕ شیخ عثمان رحمتہ اللہ علیہ، وَنان چھُ اَمہِ پَتہٕ کُہُنٛد کُہُنٛد ذبیٖحہ چھُنہٕ حلال کِہیٖنۍ تہِ. وَنان فلا یحلُّ ما ذبحہ الشیوعیون، یِم ہسا کوٚمنِسٹ آسَن، ٲسۍ نہ آسان یَتھ رَشیاہَس منٛز تِم کوٚمنِسٹ یا مارکسِسٹ، تِہُنٛد نَسا چھُنہٕ ذبیٖحہ حلال کینٛہہ. وَل مُشرِکوٗن، اور مُشرِکَن ہُنٛد ذبیٖحہ چھُنہٕ حلال کینٛہہ. سوا اُن کانا شِرکُہُم بِالفعل، چاہے تِم عملی ذٔریعہٕ شِرک ٲسۍتَن کَران، کَمَے یَسجُدوٗنَ لِلاَصنام، یِتھ پٲٹھۍ بُتَن برونٛٹھ کَنۍ کانٛہہ سجدٕ کَران چھُ. اَو بِالقول، کَمَے یَدعوٗنَ غَیْرَ اللہ، یِم غیر اللہَس ناد آسَن لایان، وَنان یِہُنٛد ذبیٖحہ چھُنہٕ حلال. اگر یِم کَرَن خَش، اَسہِ آسہِ پَتہ یہِ چھُ غیر اللہَس ناد لایان، یہِ چھُ اللہ تعالیٰ ہَس بغٲر باقٕیَن ناد لایان، اور یہِ چھُ اللہ تعالیٰ ہَس بغٲر باقٕیَن سجدٕ کَران، باقٕیَن خٲطرٕ نظر نیاز کَران، یُس اَسہِ بِلکُل واضح آسہِ، تٔمۍ سُنٛد ذبیٖحہ چھُنہٕ حلال کِہیٖنۍ تہِ. مگر یعنی یُتھُے کانٛہہ ذبح کَرَن وول یی، أسۍ پِرٛژھو نہٕ گۄڈٕ تٔمِس ہے ژٕ ما شِرک کَران، سُہ چھُنہٕ سلفَن ہُنٛد طریٖقہٕ کینٛہہ. ییٚلہِ اَسہِ واضح گژھِ، أمۍ سُنٛد مُتعلِق اَسہِ پَتہ آسہِ کہِ یہِ چھُ شِرک کَران، اور پَتہٕ وٕچھ اَسہِ یِہوٚے ذبح کَران، أمۍ سُنٛد ذبیٖحہ چھُنہٕ حلال کینٛہہ. اگر أنی گۄڈٕ اَمہِ ساتہٕ چھُ خیال تھاوُن، وۄنۍ ذبح کَرَن وول کُس اَنَن بہٕ، سُہ گژھِ توحیٖد وول آسُن. اور یِتھَے پٲٹھۍ طاریٖق الصلات یُس آسہِ، یُس نہٕ کٕہٕنۍ نٮ۪مازٕے آسہِ پَران، نہ جُمہٕے آسہِ پَران، نہ عیٖدٕے آسہِ پَران، نہ کانٛہہ پانٛژھ وقتو منٛز کٕہٕنۍ وقتٕے آسہِ نہٕ پَران، أمِس مُتعلِق تہِ اوس اَسلافَن ہُنٛد قول کہِ یہِ ہَسا چھُ دارِ اِسلامَس خارِج. اور راتھ اوسُس بوزان شیخ ظہوٗر احمد مٔلِک المدنی حفظہ اللہ، تِم تہِ ٲسۍ وَنان کہِ یعنی پَتھ کُن ہَسا اوسمُت چھُ، صحابَن ہُنٛد چھُ اَتھ پٮ۪ٹھ اِجما، یُس نٮ۪ماز بِلکُل تَرَک کَرِ یہِ چھُ کافِر. لیکِن وَنان اوس پَتہٕ کہِ آز اگر أسۍ یہِ حُکُم لَگاوو، آز گژھن تیٚلہِ 90% لُکھ اِسلام منٛزٕے نٮ۪بَر، کیٛازِ نٮ۪مازَن چھُنہٕ حِفاظت کَران کٕہٕنۍ، یعنی واریاہ چھِ یِم نہٕ بِلکُل کٕہٕنۍ نٮ۪مازٕے پَران چھِ. پَتہٕ ٲسۍ وَنان تِم لاسٹَس کہِ اِسلیے توتہِ چھُ احتِیاط کَرُن کہِ طاریٖق الصلاح سُنٛد ذبیٖحہ کھٮ۪نَس منٛز کَرو أسۍ پرہیز. یہِ چھُ بِلکُل یعنی شیخ عثمان رحمتہ اللہ صٲبَن چھِ اَتھ پٮ۪ٹھ رِسالَے لیوٚکھمُت. گوٚو اَتھ منٛز چھُ خیال تھاوُن، گوٚو یُس أسۍ ذبح کَرنہٕ خٲطرٕ اَنوُن، سُہ کیٛاہ گژھِ آسُن؟ سُہ گژھِ آسُن مُسلمان، سُہ گژھِ نہٕ شِرک کَرَن وول آسُن، سُہ گژھِ نہٕ اللہ تعالیٰس بغٲر باقٕیَن ناد لایَن وول آسُن کِہیٖنۍ. اور ییٚمِس مُتعلِق پَتہ اَسہِ لٔجۍ کہِ اَتھ کوٚر ذبح تٔمۍ شخصَن یا چھُ لایان ناد باقٕیَن، تٔمِس کیٛاہ حُکُم لَگہِ، کیٛاہ لَگٮ۪س پوٚتُس، تٔمِس کَم تخفیٖرُک شروٗط چھِ، لیکِن أمۍ سُنٛد ذبیٖحہ یی نہٕ کھٮ۪نہٕ کِہیٖنۍ. یہِ چھُ بِلکُل واضح، ییٚمِس اَتھ سۭتۍ تہِ پرٛابلِم چھےٚ، تٔمِس چھِ اِسلامسٕے سۭتۍ پرٛابلِم، تٔمِس چھِ توحیٖدسٕے سۭتۍ پرٛابلِم، کیٛازِ سون کٔلمہٕ چھُ گۄڈنٮ۪تھٕے گژھان لا اِلہ، کٕہٕنۍ تہِ چھُنہٕ معبوٗدِ حقیٖقی اِلاللہ سِوایہِ اللہ تعالیٰ، سون کٔلمہٕ چھُ نفی سۭتۍ گژھان شروٗع. یِہوٚے چھُنہ سون دو، یعنی یہِ مسجِد اہل حدیٖث مسجِد کیٛازِ بَنے الگ، اَتھ کیٛاہ اوس وجہ؟ اَتھ اوس نہ توحیٖدٕے وجہ. آز چھِ أسۍ وۄنۍ توحیٖدسٕے منٛز وَنان تھٲیِو وۄنۍ یوٗتاہ مہٕ ؤنِو کینٛہہ، نٮ۪ماز رفُ العیٖدَنَس پٮ۪ٹھ، آمیٖنَس پٮ۪ٹھ اَتھٕ کَتٮ۪ن گَنٛڈو، سورت الفاتحہ پَروٕ، اَتھ پٮ۪ٹھ کَران چھِ أسۍ کُنہِ ساتہٕ زیادٕ پَہَم دِوان اَتھ زور، کَمہِ کھۄتہٕ توحیٖد کھۄتہٕ. گوٚو یِہوٚے چھُنہ أتی تَرِ فِکرِ اِنی وجہ تہٕ وجہ لِلزی فطر السماوات والارض حنیفا وما انا من المشرکین ان صلاتی و نسکی و محیاي و مماتی للہ رب العالمین لا شریک لہ و بذلک امرت و انا اول المسلمین یا انا من المسلمین. یہِ چھِ آسان وَننُے یوت، أتھی تَرِ أمِس فِکرِ یہِ کٔمِس اَنہِ ذبح کَرنہٕ خٲطرٕ، أتھی تَرِ نہ فِکرِ یہِ چھا پٔزۍ پٲٹھۍ اِبراہیٖم علیہ الصلوٰۃ والسلام سٕنٛدِس طٔریٖقَس پٮ۪ٹھ کِنہٕ کِہیٖنۍ، نَتہٕ تَگہِ ہر کٲنٛسہِ قۄربٲنی کَرٕنۍ. گوٚو خیال چھُ اَمہِ ساتہٕ تھاوُن، اگر نہٕ وۄنۍ کانٛہہ بَنیو، اگر وۄنۍ سُے نَفر اوس یُس شِرکٕے کَران چھُ، تیٚلہِ گژھِ ذبح کَرُن پانَے، پَتہٕ نِکرٲوِس سُہ، تٔمِس گژھِ نہٕ دیُن ذبح کَرنہٕ کینٛہہ. ییٚمِس مُتعلِق واضح آسہِ تھٲیزیو یاد، یعنی کانٛہہ ؤنِو مےٚ چھُ باسان یہِ آسہِ شِرک کَران، باسنہٕ سۭتۍ چھُنہٕ کینٛہہ، یہِ گژھِ آسُن شِرک کَران. یہِ گژھِ آسُن یِتھ پٲٹھۍ آفتاب کھَسان چھُنہ، یِتھَے پٲٹھۍ گژھِو تۄہہِ آسُن پَتہ أمِس مُتعلِق کہِ آ مےٚ چھُ وٕچھمُت یہِ شِرک کَران، یہِ اوس غیر اللہَس ناد لایان، یعنی وَہمہٕ گُمانَس تحت نہٕ کینٛہہ، زۄن لَگٲیِو کٲنٛسہِ مُتعلِق تُہۍ. گوٚو یہِ سُہ یہِ ذبح کَرَن وول گژھِ آسُن، یہِ چھُ اہم شرط. سُہ کیٛاہ گوٚو؟ سُہ گوٚو کہِ یہِ گژھِ مُسلمان آسُن. اگر وۄنۍ ذبح کَران کَران أمِس گَردَنٕے چھٔنۍ سٲرٕے جانوَر، سُہ چھُ حلال،
بسم اللہ اللہ اکبر پورنس گردن چھن پورا اپاریا پور یہ حلال لیکن اگر ہو تمام شروطن ہند خیال تمہ شرک کرن وول اس اور برابر خون تراو امس تمہ رگ دچنس یہ حرام امس ذبیح چھ جائز کہین تو خیال ات متعلق گو ذبیح متعلق یہ بیاخ نقطہ اس قربانی متعلق اس یاد تون سہ گو کہ یعنی ذبح کرن وول گھ آن توحید وول یہ گھن شرک یعنی توحید وول مطلب گو نا وہ ہے اہل حدیث یوت ہسا گھ آن اس مون اس ویس توحید وول آس چاہے حنفی تستن حنفی تہ حنفی تم لوک یہ شرک کران کہین تہ شافی استن مالکی استن حنبلی استن کس تستن اس وون توحید وول گھ آن یہ گھن آن دار اسلام خارج گوت کہین توحید وول ون اس وون باقی یعنی سہ ہسا گھ آن اہل حدیثن سی تعلق تھا نا اس توحید وول آس مسلمان آس مشرق آس نی شرک آس نکان کہین سی گھ ذبح کر اگر تھی سہ شخص اونو شرک آس کران تم سن ذبیحہ چھ جائز کہین گو امیک خاص خیال تھون قربانی متعلق یوتاہ محنت کرت یوتاہ جانور رشت پہ ثنون سہ لاسٹ کس سٹیپس پہ ضائع کرت اللہ تعالیٰ دین تم نش نجات بی تیس چیز ات متعلق ان شاء اللہ تعالیٰ تم وچو دمس خطبس مز رب دین سمجھن توفیق عمل کرن توفیق اقول هذا واستغفر الله لی ولکم ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له واشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار امين يا رب العالمين باقق مسل يذكر بني سي تعلق توانچو سو تقسيم اللحوم بالاذاهي يسي قرباني هند يسي ماز اسي ي تقسيم كرن اور اتمز چي فقہ ہنز اکھ جماعت تم ونان کہ ات سا گھن ترے حصہ کرن اتھ پہ ووتمت تن پہ بوزان ات گھن ترے حصہ کرن یہ عبداللہ ابن عباس رضی اللہ عنہما تمن نش ثابت یہ اروا الغلیلس مز کران ذکر شیخ البانی رحمۃ اللہ علیہ انان تس مز ونان یہ صحیح روایت کہ یہ گھ کرن کیا ات ترے حصہ اکھ حصہ گھ کرن کم پانس رٹن پانس کھی اور بیاکھ حصہ گھ صدقہ کرن یعنی غریبن دن فقرہ دن اور بیاکھ گھ ہدی دن یعنی سہ گو امیر امیر آن رشتہ دار یا باقی آن امس تمن دی ہدی اور بیاکھ حصہ کھی پانس اور بیاکھ حصہ دی غریبن فقرہ غریب آن تمن دی گو یم ترے حصہ اور کھیش ونان زہ حصہ کرو سا بہرحال ترے حصہ امیک ذکر تذکر قرآنس مز تمک ات کن اشارہ آمت کر اور یہ تون یاد اس ترے حصہ اس کرو یہ ضروری برابر برابر کریں کی یہ ہک پانس اکھ حصہ رٹت مطلب قربانی ہند جانور کور ام سن درا وہ کلو یہ رٹ پانس ثور کلو اور ات بچے شرہ کلو ہم زز کر اٹھ اٹھ کلو یا یہ رٹ پانس زہ کلو بیاکھ حصہ کر دہ کلو اور بیاکھ حصہ کر اٹھ کلو یہ ضروری برابر برابر لیکن کھانا اڑ ہنا پہ امس پانس تہ رٹن کیاز رسول اللہ صلی اللہ علیہ وسلم یل حج کس موقع پہ ہتھ اونٹ کر نہر تمو فرمو ہر اونٹ مز انزو ماز پھل اکھ اکھ اور سہ پاکنوک پوتس دیگہ مز اور پتہ چوک تمہ مز رس پھیور اس اتھ تران فکر کہ یعنی کھیش گمت اتھ کن مجھے شدید تاکید نت ما ون ساروی اونٹو مز ساروی اونٹو مز انو اکھ اکھ پھول پتہ گرکھنو کت مز دیگہ مز گو تمہ لحاظ پانس خطر تہ گھ اڑ ہنا تھوی اڑ چھنا پتہ ونان اور اس آو سہ بوگرو اس اور اس آو سہ بوگرو کیا کروس لیکن اس پان گرس مز کور تمہ مز گھ اڑ ہنا رٹن اکھ انسان پانس خطر اور بیاکھ اکھ چیز سہ گو یتھی قربانی ہند اس ون ات حصہ کران چھ تو امہ پتہ اس امس قریبی کھانا دوس آس کھانا رشتہ دار آس تمہ کن سات بوڑ پھول سوزان تک چھ کھان حرج تک چھ کھان تروائی یہ ہمس بوڑ پھول سوزت لیکن امہ گھن ام سندے خطر کورمت آن وچو سنن کن سات کھانا بوڑ پھول سوزان پروائی چھ لیکن امہ گھن سننے ہند خطر کورمت آن کی وہ سنی تن پہ آسان یہ کران کہین وہ کرے کمن ہند خطر سنن ہاؤن خطر فلنس ہاؤن خطر اگر امس سہ تیل گھن امس یہ قبول تیل یہ گھ امس ات پہ پکڑ لیکن ام کور رب سندے خطر پتہ سوز یہ کمن ہم امس قریبی آن رشتہ دار آن یا ہوری طرف آن تمہن کیا سوز یہ بوڑ پہم پھول تک چھ کہین تہ حرج کیاز کہ یعنی ات مز آمت ون کہ بیس تقسیمس متعلق تیت پہ آمت کہ ہاڈ اینڈ فاسٹ رول کھانا تھو اس ات حرام بنائے ہے نسا ہورین نسا ہیکن یہ بوڑ پھول سوزت کہین یا یہ پہ سنین نسا ہیکن بوڑ پھول سوزت کہین تہ سہ پانے سہ کر یعنی قول بلا علم سہ کت کر یت متعلق تمس علم پتہ کہین اس وون کہ امس گھ اخلاص آن رب سند خطر کر لیکن پتہ کھانے بوڑ پھول سوچتن
تتھ چھُنہٕ کانٛہہ تہِ پَرواے، لیکِن یِمَن وۄنۍ لۄکُٹ تہِ سوزِ تِمَن تہِ گژھِ نہٕ زیادٕ لۄکُٹ سوزُن کینٛہہ، تِمَن سوزو چربہٕ ٹُکرٕے یوت، کٲنٛسہِ نَفرَس چھُ پَتہٕ چربہٕ ٹُکرٕ وَنان یہِ چھُ آسان توٚبرُک، یہِ گژھِ أچھَن مَتھُن، مطلب سُہ چھُ الگ مَسلہٕ، لیکِن توتہِ گژھِ نا قدرُک قیٖمَت گژھِ، توتہِ گژھِ تٔمِس، یہِ چھُنہٕ بیٚیہِ شرط کہِ سٲرسٕے ہٲروَنَس منٛز کوٚر کٲنٛسہِ ییٚتٮ۪ن تہٕ یہِ پھٔہلاے سٲرسٕے گژھِ یہِ پوشُن، نہ ییٖتیٛاہ أمِس أنٛدۍ پٔتۍ آسَن گَرٕ اگر بوٚڑ بوٚڑ پھوٚل سوزٮ۪کھ تہٕ تِم ییٖتٮ۪ن پوش تیٖتٮ۪ن، یہِ ما چھِ یہِ چھِ شرط کہِ أمِس گژھِ سارنٕے، أمِس چھُ بٲگراوُن تھوڑا، غریٖبَن تھوڑا دیُن اور پانَس تہِ کھیوٚن، گوٚو اَمہِ چیٖزُک چھُ خیال تھاوُن، اور سِوایے یِم آسان چھِنہ یِمَن وَنان چھِ گَنٛڈٕ سوٚنۍ ہا، ییٚتہِ رِشتہٕ گٔنٛڈِتھ چھُ آسان مگر وٕنہِ چھُنہٕ آسان رُخصتی یا باقٕے گوٚمُت کِہیٖنۍ، پَتہٕ چھِ تِم سوزان تِمَن ناٹہِ پھوٚل، ٹھیٖک گٔیو، لیکِن پَتہٕ سوزان تَتھ سۭتۍ کیٛاہ پونٛڈ، سوزان تَتھ سۭتۍ رۄپیہِ، سوزان تَتھ سۭتۍ، گوٚو بَڑووُکھ اِسراف تہٕ ییٚمہِ سۭتۍ پَتہٕ اوس سانٮ۪ن نِکہَن منٛز پرٛابلِم گژھان چھِ، سانہِ بٔچی چھِ پَتہٕ أتھی پٮ۪وان، کیٛازِ تِم چھِ پَتہٕ اَمہِ رَسمو رِواجو پَتہٕ چھُنہٕ بغٲر چھُنہٕ پَتہٕ کٕہٕنۍ تہِ چیٖز چَلان، گوٚو یِمَن چیٖزَن ہُنٛد چھُ تقسیٖمَس مُتعلِق خیال تھاوُن. اور بیٛاکھ چیٖز چھُ تھاوُن یاد اَتھ قُربٲنی مُتعلِق، سُہ گوٚو ییٚمِس گَرَس منٛز قۄربٲنی آسہِ، گۄڈٕ کَرو تٔمۍ سٕنٛزٕے کَتھ، سُہ گوٚو کہِ یُتھُے یہِ صُبحٲے وَتھِ نا پَرِ فَجر نٮ۪ماز، سحری وحری چھَنہٕ کھیٚنۍ کیٚنٛہہ، لیکِن پَتہٕ کَرِ یہِ کٲم، یہِ کھیٚیہِ نہٕ پوٚتُس عیٖد نٮ۪مازِ تانۍ کِہیٖنۍ، پَتہٕ یُتھُے عیٖد نٮ۪ماز پٔرِتھ گژھِ پَتہٕ اگر أمِس قۄربٲنی جلدی ٲس تیٚلہِ کھیٚیہِ تَمے منٛز، اگر نہٕ ٲسٕس تیٚلہِ چے یی، اگر أمِس پَگاہ ٲس کٲنٛسہِ قۄربٲنی مگر ٲسۍ پَگاہ تَمہِ فاقہٕ یا ژیٖر ٲسٕس أمِس ہیٚکہِ بۄچھِ لٔگِتھ، تیٚلہِ کھیٚیہِ تَمے ساتہٕ چاے چے یا کانٛہہ چے، لیکِن اگر أمِس سۭتی ٲس قۄربٲنی تیٚلہِ کیٛاہ کَرِ یہِ، تیٚلہِ چھُ بہتر نبی صلی اللہ علیہ وسلم ہُنٛد طریٖقہٕ چھُ کہِ تیٚلہِ کَرَن اَمے منٛز کَرِ تناوُل، اور ییٚمِس نہٕ آسہِ تہِ کِہیٖنۍ سُہ تہِ کیٛاہ کَرِ کٲم، سُہ تہِ کھیٚیہِ نہٕ اَمہِ مۄٹھ کِہیٖنۍ، اور پَتہٕ یُتھُے اورٕ یی اَمہِ پَتہٕ چے چاے یا کانٛہہ یُس کانٛہہ چیٖز آسٮ۪س چیوٚن اِنشاء اللہ تعالیٰ، گوٚو یہِ اَمہِ چیٖزُک چھُ خیال تھاوُن، بیٚیہِ چھِ تقبیٖرات کَرٕنۍ، گوٚو یہِ اوس بیٛاکھ مَسلہٕ کَتھ مُتعلِق، قۄربٲنی سۭتۍ یعنی عیٖد سۭتۍ تھاوان تعلُق کہِ اَمہِ ساتہٕ چھُنہٕ روزٕ چھَنہٕ اَمہِ دۄہ تھاوٕنۍ، یِم چھِنہٕ روزٕ آسان کیٚنٛہہ، یہِ چھُ سُنت رسول اللہ صلی اللہ علیہ وسلم، اَتھ خٲطرٕ چھَنہٕ سحری کھیٚنۍ کیٚنٛہہ. اور بیٛاکھ چیٖز یُس قۄربٲنی سۭتۍ تعلُق تھاوان چھُ، یُس اَہم چھُ، سُہ گوٚو کہِ اَمہِ ساتہٕ کیٛاہ پَرو، یُتھُے جانوَر ذبح کَران چھِنہٕ اَمہِ ساتہٕ کیٛاہ پَرُن چھُ، یاد چھُ تھاوُن لازمی چھُ أمِس پَرُن بِسمہِ اللہ، اگر بِسمہِ اللہ پوٚرُن نہٕ کِہیٖنۍ تیٚلہِ گژھِ یہِ حرام، بِسمہِ اللہ چھُ ضٔروٗری پَرُن، اور یِم اَمہِ علاوٕ باقٕے چیٖز چھِ سُہ چھُ مُستحب، اگر کانٛہہ بِسمہِ اللہ یوت پَرِ تٔمِس تَگہِ نہٕ ہُہ پَرُن کِہیٖنۍ، ہے رۄبا یہِ کٔرۍزِ اللہم لَکا اللہم مِنکا وَلَکا اللہم تقبل مِنی یا باقٕے، أمِس آسہِ نہٕ یاد کِہیٖنۍ، رۄبَس چھِ پَتہ، رۄبَس چھِ سانٮ۪ن دِلَن ہِنٛز دُبراے تہِ، یُس نہٕ اَسہِ خیال ووتمُت تہِ آسہِ کِہیٖنۍ رۄبَس چھُ سُہ تہِ پَتہ، گوٚو کَم سے کَم چھُ أمِس بِسمہِ اللہ پَرُن، یُس اَسہِ ییٚتہِ اَڑیو چھُنہ پَتہٕ پیشہِ بَنومُت، ہے أنِو سا مولوی صٲب یہِ پَرِ نِیت، نِیت گوٚو دِلُک اِرادٕ، یہِ چھِنہٕ زیوِ ہِنٛدۍ الفاظ آسان، اَچھا پوٚر تٔمۍ نِیت پَتہٕ چھِ تٔمِس چَندَس منٛز ہدیہِ ترٛاوان، گوٚو تٔمِس کَم تہٕ وَنان چھُکھ تِہُنٛد چھُ وَنان شاید کھٔژ نہٕ اَسہِ قۄربٲنی ہیوٚر، گوٚو سُہ چھُنہٕ مَسلہٕ کیٚنٛہہ، اگر نہٕ أمِس مولوی صٲب بَنہِ کِہیٖنۍ بیٚیہِ گژھِ نہٕ یہِ پرٛوفیشَن چھُنہٕ یہِ، گوٚو یہِ کَرِ بِسمہِ اللہ کٔرِتھ اور سُہ گوٚو رۄب سٕنٛدِس دربارَس منٛز قبوٗل، گوٚو واجِب چھُ کیٛاہ کَرُن، بِسمہِ اللہ اَمہِ ساتہٕ کَرُن، اور اَمہِ علاوٕ یُس آمُت چھُ بِسمہِ اللہ اللہم تقبل مِنی وَمِن اہلی ہیٚکہِ ؤنِتھ، اگر پانَے کَرِ اللہم تقبل مِنی وَمِن اہلی، یا کانٛہہ وَنہِ بِسمہِ اللہ اللہم مِنکا وَلَکا اللہم تقبل مِنی یا اللہم تقبل مِن فُلان، یعنی رۄبا فلٲنۍ سٕنٛدِ طرفہٕ کَر قبوٗل اور أمۍ سٕنٛدِ اہل عیال سٕنٛدِ طرفہٕ کَر قبوٗل، چھا ٹھیٖک، بِسمہِ اللہ اللہُ اکبر یا بِسمہِ اللہ وَاللہُ اکبر، اَسہِ ووٚن مگر ضروٗری کیٛاہ چھُ، بِسمہِ اللہ گژھِ نہٕ مٔشِد گژھُن، اِسلیے بِسمہِ اللہ وَاللہُ اکبر یا بِسمہِ اللہ اللہُ اکبر، پَتہٕ وَنہِ اللہم مِنکا وَلَکا اللہم تقبل مِنی وَمِن اہلی، یا اللہم تقبل مِن پَتہٕ وَنہِ تٔمۍ سُنٛد ناو وَمِن اہلی ہی بیٚیہِ أمۍ سٕنٛدِ اہل عیال نِش، گوٚو یہِ ہیٚکہِ اکھ اِنسان پٔرِتھ، اور اَمہِ علاوٕ تہِ چھُ أکِس رِوایتَس منٛز آمُت، تَتھ منٛز چھُ آمُت کہِ رسول اللہ صلی اللہ علیہ وسلم پوٚر اِنی وجہ تہٕ وجہ للذی فطر السماوات والارض على ملة ابراهيم حنيفا وما انا من المشركين ان صلاتي ونسكي ومحياي ومماتي لله رب العالمين لا شريك له وبذلك امرت وانا من المسلمين اللهم منك ولك ان محمد وامته اسمنا بط اللهم منك ولك اللهم تقبل مني ومن اهلي بط بسم الله والله اكبر يتشو آمد يتشو آمد اكس روايه اسمز اتشو شيخ شعيب الارناوت حسن ونان اور براني علماء محمد زياد ونان حسن يتشو امام ابو داود انا رحمه الله عليه امام ابو داود اس نزدیک تشي حسن درج روايه گو يتهيك اخ انسان بيرت لكن كم سے كم اگر نہ کہیں یاد اس تل کیا بني بسم الله الله اكبر يزهن چ امس پرنی پرنی کم سے کم بسم الله چ امس پرن بسم الله ما كتا وجاد بسم الله الله اكبر اللهم منك ولك رب چاني طرف چ اور چاني خاطر چ اللهم تقبل مني ومن اهلي رۄبا میٛانہِ طرفہٕ کَر قبوٗل اور میٛانہِ اہل عیال طرفہٕ کَر قبوٗل اور اگر کانٛہہ بیٚیہِ کانٛہہ نفر پَرِ سُہ وَنہِ اللہم تقبل مِن ہُہ ضروٗری چھُنہٕ وَنُن ناو تٔمۍ سُنٛد یُتھُے وَنہِ نہ ہُہ سُہ گوٚو نہ زٔمیٖن تٔمسٕے کُن اللہم تقبل مِن ہُہ وَمِن اہلی اہلی ہی رۄبا أمۍ سٕنٛدِ طرفہٕ کَر قبوٗل اور أمۍ سٕنٛدِ اہل عیال طرفہٕ کَر قبوٗل یا کٲنٛسہِ چھِ تھاوان پَرچَس پٮ۪ٹھ لیٚکھِتھ سُہ وَنہِ رۄبا یہِ مےٚ سِلپہِ پٮ۪ٹھ ناو چھُ لیٚکھِتھ یِہِنٛدِ طرفہٕ کَر قبوٗل آسان یعنی یہِ چھُ ما شریعت ما چھِ
اُمین خٲطرٕ چھِنہ یہِ شریعت کِہیٖنۍ، أسۍ وَنو أمِس نہ عربی پٲٹھی گژھِ یہِ تَگُن، کینٛہہ چیٖز چھِ یِم عربی پٲٹھۍ أمِس پَرٕنۍ چھِ نٮ۪ماز یا باقٕے، لیکِن اَتٮ۪ن چھِ اللہ تعالیٰ ہَس یعنی اَتھ منٛز چھَنہٕ مَشقت کینٛہہ، ییٚتٮ۪ن مَشقت آسہِ تَتٮ۪ن چھِ شریعتَن تھٲومٕژ آسٲنی، گوٚو اَمہِ چیٖزُک تھاوو خیال. کینٛہہ چھِ وَنان چھِ اَسہِ ووت نہ وۄنۍ تَنہٕ پٮ۪ٹھ پَران یہِ اِنی وجہ تہٕ وجہ لزی، کینٛہہ چھِ وَنان اے ہسا چھِ ضعیٖف، پَتہٕ ہَسا چھِ أڑۍ وَنان کیٛاہ یہِ چھِ ضعیٖف، حالانکہِ شعیب الارناوت چھِ اَتھ حسن وَنان. اور بیٚیہِ گژھِ تھاوُن یاد دُعاہَن ہُنٛد معاملہٕ چھُنہٕ تیوٗتاہ، اَتھ منٛز چھِ علماہو یَلگی ترٲومٕژ، اور یہِ چھُ فضایل اعمالَن سۭتۍ تعلُق تھاوان، گوٚو بیٚیہِ چھِ اَتھ مُختلِف سَندٕ یِمو کِنۍ یہِ تقویت لَبان چھِ. پَتہٕ أتھۍ سۭتۍ بحث مُبحث سۭتۍ روزُن ہنٛگتہٕ منٛگَس پٮ۪ٹھ، عملہ کَرہو نہٕ أسۍ کِہیٖنۍ، صرف کَرہو أسۍ بحث، گوٚو یہِ چھُ تھاوُن یاد اَسہِ یہِ گوٚو اَتھ قۄربٲنی یُتھُے کَرِ اَمہِ ساتہٕ کیٛاہ دعا چھُ أکِس اِنسانَس پَرُن. اور بیٛاکھ چیٖز یُس ٲخری چیٖز أسۍ ذِکِر کَرو سُہ تہِ چھُ اہم، سُہ گوٚو تقبیٖر مُقیت، یعنی اوٚتَن تانۍ ٲسۍ نہ یِم ٲٹھ دۄہ، اوٚتَن تانۍ ییٚمہِ ساتہٕ اَسہِ خۄش گژھِ ہا تَمہِ ساتہٕ ٲسۍ تقبیٖرات پَرٕنۍ بازرَن منٛز، مسجِدَن منٛز، گَرَس منٛز، اللہ اکبر اللہ اکبر لا الہ الا اللہ واللہ اکبر اللہ اکبر وللہ الحمد. لیکِن یُتھُے عرفُک دۄہ یِوان چھُ وۄنۍ یعنی پَگہُک دۄہ، پَگاہ دۄہ صُبح پٮ۪ٹھٕ تُرٛوُہمہِ ذُلحِجی کِس عصرَس تانۍ نٮ۪مازو پَتہٕ پَرٕنۍ تقبیٖر اللہ اکبر اللہ اکبر لا الہ الا اللہ واللہ اکبر اللہ اکبر وللہ الحمد بُلنٛد آوازِ منٛز، لیکِن أکسٕے آوازِ منٛز نہٕ، زورَے چھُنہٕ پیارُن کینٛہہ، مولوی صٲب کَرِ شروٗع تہٕ أسۍ تہِ کَرو تٔمۍ سٕے شروٗع، پَتہٕ رَلاوَن یِم آواز ہر کانٛہہ کَرِ، کانٛہہ گژھِ برونٛٹھ کانٛہہ گژھِ پَتھ، سُے چھُ اَصٕل طٔریٖقہٕ. لیکِن پَتہٕ اگر رَلے آواز تَتھ چھُنہٕ پَرواے کینٛہہ، لیکِن ڈیلِبریٹلی زورَے چھَنہٕ رَلاوٕنۍ آواز، یِتھ پٲٹھۍ وَنوَن ہُر چھَنہ مَستوٗرات وَنان کُنہِ ساتہٕ، تِتھ پٲٹھۍ چھَنہٕ رَلاوٕنۍ آواز کینٛہہ، یِتھ پٲٹھۍ زَن مَساجِدَن منٛز چھُنہ گژھان کینٛہہ ہَن منٛز ذِکِر صُبح سٲری آسان پَران سُبحان اللہ سُبحان اللہ چھِنہ پَران، تِتھ پٲٹھۍ چھُنہٕ کَرُن کینٛہہ، بٔلکہِ ہر کانٛہہ پَرِ اللہ اکبر اللہ اکبر لا الہ الا اللہ واللہ اکبر اللہ اکبر وللہ الحمد، کانٛہہ پَرِ وارٕ وارٕ اللہ اکبر اللہ اکبر لا الہ، پَرِ نا ہر کانٛہہ پنٛنہِ پنٛنہِ سپیٖڈ سۭتۍ، یُتھ سُہ تھوڑا سُہ خلط مُلط گژھِ آواز، گوٚو یِہوے چھُ صحیح طٔریٖقہٕ، یہِ چھُ بَڑِ بَڑِ پَرُن. اور اَتھ چھِ دَلایل، اَتھ پٮ۪ٹھ چھُ قریٖب قریٖب اِجما صحابَن ہُنٛد، اَتھ پٮ۪ٹھ تہِ اوسُکھ مَسلہٕ تُلمُت ہے اَتھ نَسا چھَنہٕ دٔلیٖلٕے، اَتھ چھُ اِجما صحابَن ہُنٛد، صحابہٕ ٲسۍ یہِ عمل کَران اور یہِ چھُ صحیح سَنٛدو سان ثابت کہِ تِم ٲسۍ یِمو اَتھ چھِ یِمَن چھِ أسۍ وَنان اَتھ تقبیٖراتُل مُقیدہ، مُقیت تقبیٖر، یِم نٮ۪مازو پَتہٕ آسان چھِ کَرٕنۍ، سلامہِ پَتہٕ آسان چھِ کَرٕنۍ یِم تقبیٖر، یِم ترٛووُہ تقبیٖر چھِ یِم ٹوٹَل یِوان، یہِ چھُ صحابَن نِش ثابت اور اَتھ پٮ۪ٹھ تہِ پَزِ عمل کَرٕنۍ. گوٚو یُس بیٛاکھ چیٖز اَتھ سۭتۍ تعلُق تھاوان چھُ عیٖد سۭتۍ، سُہ گوٚو عرفُک دۄہ فجرٕ پٮ۪ٹھٕ یعنی تُرٛوُہمہِ ذُلحِجی کِس عصرَس تانۍ یِم تقبیٖرات نٮ۪مازو پَتہٕ پَرٕنۍ اِنشاء اللہ تعالیٰ. اَتھ مُتعلِق کَرو تفصیٖل سان تہِ، اَتھ خٲطرٕ بَناوو أسۍ الگ کِلپٕے، ویٖڈیو کِلپٕے، کیٛازِ اَتھ پٮ۪ٹھ تُلِو راتہٕ پٮ۪ٹھ صحیح کرٛٮ۪کھ یہِ ہَسا چھُنہٕ ثٲبِت کِہیٖنۍ یا باقٕے، حالانکہِ یہِ چھُ ثابت صحابَن نِش، اَتھ پٮ۪ٹھ کَرو کَلام، لیکِن ییٚتٮ۪ن اوس بُنیٲدی پٲٹھۍ اِشارٕ دیُن کہِ اَتھ پٮ۪ٹھ تہِ چھِ أکِس اِنسانَس عمل کَران. گوٚو یِم ٲسۍ کینٛہہ چیٖز یِم قۄربٲنی سۭتۍ تعلُق تھاوان چھِ، یعنی اَکھ ووٚن اَسہِ مایتہِ سٕنٛدِ طرفہٕ قۄربٲنی مُتعلِق، بیٚیہِ ووٚن اَسہِ خاص طور پر پَگہٕ کِس عرفہٕ کِس دۄہ کِس روزَس مُتعلِق، اور بیٚیہِ ووٚن اَسہِ یِتھَے پٲٹھۍ کہِ یعنی یہِ قۄربٲنی یُس کَرِ ذبح یُس کَرِ تٔمِس منٛز کَم کَم شروٗط گژھن آسٕنۍ، اور یِتھَے پٲٹھۍ اَمہِ ساتہٕ کیٛاہ کیٛاہ دُعا چھُ پَرُن، اور بیٚیہِ یہِ ذِکرَس مُتعلِق، یِمَن چیٖزَن ہُنٛد تھاوو خیال. بیٚیہِ یِم پَتھ کُن تہِ پٔرۍ تِم چھِ خُطبہٕ کھَسان یَتھ اِسلام وے آف سَکسَسَس پٮ۪ٹھ چھِ کھَسان، تَتھ پٮ۪ٹھ گژھِ نظر تہِ دِنۍ یا باقٕے علماء کِرامَن سۭتۍ تہِ کَنٹیکٹ کَرُن یِم اَسہِ چھِ ییٚتہِ موٗجوٗد. تہٕ اللہ تعالیٰ کَرِ اَسہِ خیر عطا، رۄبَس مَنٛگو دُعا رۄب دیٖن سَمجھنُک توفیٖق.